السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، آز چھُ سون ٹاپک کلاس 8تھ جیوگرافی ہُنٛد ژوٗرِم لیسن، ایگریکلچر۔ ایگری چھُ درٛامُت لیٹن وٲرڈ منٛز، ایگریکلچر چھُ درٛامُت لیٹن یا لاطینی لفظ منٛز، ایگر یا ایگری، ییٚمیُک میٖنِنٛگ چھُ سویِل، اور کلچرُک میٖنِنٛگ چھُ کلٹِویشن یا کلٹِویشن آف سویِل۔ تَمیُک مطلب گوٚو مُختٔلِف فصل وۄپداوٕنۍ زٔمیٖنَس پٮ۪ٹھ، تٔتھۍ چھِ أسۍ وَنان ایگریکلچر۔ گوٚو کُنہِ کُلِس یا کُلۍ کِس کُنہِ پروڈکٹس ییٚلہِ أسۍ اکھ اصل پروڈکٹ بناوان چھِ، اتھ منٛز چھِ ترٛےٚ اکنامک ایکٹیویٹیز یِوان، پرائمری، سیکنڈری تہٕ ٹرشری۔ پرائمری ایکٹیویٹی گٔے یتھ منٛز ایکسٹریکشن تہٕ پروڈکشن آف نیچرل ریسورسز چھِ یِوان۔ ایکسٹریکٹ کرُن گوٚو کانٛہہ چیٖز کَڑُن تہٕ پَتہٕ یا کانٛہہ چیٖز وۄپداوُن، کانٛہہ نیچرل چیٖز وۄپداوُن یا ایکسٹریکٹ کَرُن، تَتھ چھِ أسۍ وَنان، تَتھ منٛز چھِ یِوان پرائمری ایکٹیویٹیز۔ تَمیُک مطلب گوٚو، أسۍ چھِ زٔمیٖنَس پٮ۪ٹھ مُختٔلِف فصل وۄپداوان، فصل وۄپداونَس چھِ أسۍ، سُہ چھُ یِوان پرائمری ایکٹیویٹی منٛز۔ تہٕ سیکنڈری ایکٹیویٹیز، مثالے، أسۍ چھِ وٕچھان ایگریکلچر، زٔمیٖنَس پٮ۪ٹھ مُختٔلِف چیٖز وۄپداوان، یا یِتھَے کٔنۍ چھِ فِشِنگ وٕچھان، گاڈٕ رَٹنہِ، تہٕ یا کانٛہہ چیٖز جمع کَرُن، یِم سٲری چھِ یِوان پرائمری ایکٹیویٹیز منٛز۔ وۄنۍ وٕچھو دوٚیِم کیٛاہ چھِ۔ دوٚیِم گوٚو سیکنڈری ایکٹیویٹیز۔ سیکنڈری ایکٹیویٹیز منٛز چھِ یِوان پروسیسنگ، یعنی کہِ یِم چیٖز یِم اَسہِ ایکسٹریکٹ کٔرۍ یا یِمن ہٕنٛز اَسہِ پروڈکشن کٔر، تِم چیٖز کنوٲرٹ کَرٕنۍ کُنہِ ویلیبل چیٖزس منٛز یا مینوفیکچرنگ، یَتھ منٛز چھِ وَنان مینوفیکچرنگ، پروسیسنگ اور مینوفیکچرنگ، کانٛہہ چیٖز بَناوُن۔ گوٚبُر، مثال، أسۍ چھِ وٕچھان مینوفیکچرنگ آف سٹیٖل، یا یِتھَے کٔنۍ چھِ أسۍ وٕچھان یہِ سٹیٖل بَناوٕنۍ یا برٛیڈ بَناوٕنۍ یا کانٛہہ پَلو بَناوُن، یِم چھِ کینٛہہ ایگزامپلز سیکنڈری ایکٹیویٹیزن ہٕنٛز۔ تہٕ ٹرشری ایکٹیویٹیز منٛز چھِ یِوان، یَتھ منٛز سپورٹ چھِ پرائمری تہٕ سیکنڈری سیکٹر میلان، یِمن أسۍ وَنان چھِ سروسز۔ مثالے ٹرانسپورٹ چھِ، ٹریڈ چھِ، بینکنگ چھِ، انشورنس چھِ، ایڈورٹائزنگ وغیرہ چھِ، یِم گٔے ایگزامپل ٹرشری ایکٹیویٹی ہٕنٛز۔ چوٗنٛکہِ أسۍ چھِ وَنان ایگریکلچر چھِ تیٚلہِ پرائمری ایکٹیویٹی، تہٕ اَتھ منٛز چھِ یِوان کرٛاپ گرو کَرٕنۍ یا فرٛوٗٹٕس یا ویجِٹیبلٕز یا مُختٔلِف قٕسمٕکۍ پوش یا مُختٔلِف قٕسمٕکۍ جانوَر رَچھِنۍ۔ تہٕ دُنیاہَس منٛز چھِ 50% لُکھ یِم اینگیج چھِ ایگریکلچر ایکٹیویٹی منٛز، یعنی کہِ یِم پَنُن لایولی ہُڈ یا دۄہ دِش ہٕنٛدۍ یِم چیٖز چھِ یا پَنُن روزگار چھِ بالکل ایگریکلچر نِش حٲصِل کران۔ تہٕ ہِندُستانُک 2/3 پاپولیشن چھِ بالکل وٕنہِ تہِ ڈِپینڈ ایگریکلچرس پٮ۪ٹھ۔ تہٕ اصل ٹوپوگرافی زٔمیٖنٕچ تہٕ یِتھَے کٔنۍ تہٕ آب و ہوا چھِ زٕ ضروٗری چیٖز ایگریکلچر یا فصل وۄپداونہٕ خٲطرٕ۔ تہٕ سُہ زٔمیٖن یَتھ زٔمیٖنَس پٮ۪ٹھ أسۍ فصل وۄپداوان چھِ، تَتھ چھِ أسۍ وَنان ایریبل لینڈ، یعنی کہِ the land on which the crops are growing یا grown is known as arable land۔ تہٕ میپَس پٮ۪ٹھ وٕچھِو تُہۍ زِ ایگریکلچر ایکٹیویٹیز سپدان تِمن ریجنن منٛز دُنیاہکٮ۪ن، یِمن جاین یِم سٲری یا سیوٗٹیبل، یُس لینڈ سیوٗٹیبل چھِ آسان، یَتھ منٛز یِم سیوٗٹیبل فیکٹرز چھِ آسان، یا زٔمیٖن چھِ، لینڈ تہِ چھِ ٹھیٖک آسان، کلایمیٹِک کنڈِشنز ٹھیٖک آسان، تہٕ تِمن جاین چھِ یِم چیٖز وۄپداونہٕ یِوان۔ یا فصل وۄپداونہٕ یِوان۔ تہٕ ییٚتنَس چھِو تُہۍ وٕچھان کینٛہہ ٹٔرمٕز چھِ ییٚتٮ۪تھ۔ ایگریکلچر۔ ایگریکلچر گوٚو the science and art of cultivation of the soil، یعنی کہِ زٔمیٖنَس پٮ۪ٹھ کانٛہہ چیٖز وۄپداوُن، یِتھَے کٔنۍ ریزِنٛگ آف کرٛاپٕس تہٕ یہِ ریئرِنٛگ آف لایِو سٹاک۔ تہٕ اَتھ چھِ أسۍ بیٛاکھ ناو وَنان فارمِنٛگ تہِ۔ سیریکلچر گوٚو ریئرِنٛگ آف سِلک وارمٕز یا گوسہٕ کیٚمۍ رَچھِنۍ۔ اَمہِ سۭتۍ چھِ ایکسٹرا اِنکم میلان أکِس فارمرس۔ پِسیکلچر گوٚو بریٖڈِنٛگ آف فِش، یعنی کہِ گاڈٕ رَچھنہِ، تہٕ یَتھ منٛز أسۍ ٹینکٕس چھِ کنسٹرکٹ کران یا پونڈٕس وغیرہ چھِ بناوان، یِمن منٛز أسۍ گاڈٕ رَچھان چھِ۔ وِٹیکلچر گوٚو کلٹِویشن آف گریپٕس، یعنی کہِ یِم دَچھ وۄپداونَس چھِ أسۍ وَنان وِٹیکلچر۔ تہٕ ہارٹیکلچرس منٛز چھِ یِوان ویجِٹیبلز یِم أسۍ گرو کران چھِ یا فلاوٲرٕس، فروٗٹٕس وغٲرٕ کمرشل یوٗز خٲطرٕ، تہٕ تَتھ چھِ أسۍ وَنان ہارٹیکلچر۔ گوٚو یَتھ وٕچھ اَسہِ ایگری، سیری، پِسی، وِٹی تہٕ ہارٹیکلچر۔ ایگری مطلب توٚر تۄہہِ سمجھ زِ سایل کلٹِویشن، سیریُک مطلب گوٚو سِلک وارم ریئرِنٛگ، پِسیُک مطلب گوٚو ریئرِنٛگ آف فِشز یا بریٖڈِنٛگ آف فِش، وِٹیُک مطلب گوٚو کلٹِویشن آف گریپٕس تہٕ ہارٹیُک مطلب گوٚو cultivation of vegetables, flowers and fruits۔ مےٚ چھِ اُمید زِ تۄہہِ آسہِ اَصٕل پٲٹھۍ یہِ سمجھ آمُت تہٕ اِنشاء اللہ بیٚیِس ٹاپِکَس منٛز پَرو أسۍ فارم سسٹم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔